تیٖژ ہن چھِ ٹھیٖک، مگر یِم کَتہِ چھِ تِم لٔڑکی یِم رۄپیہِ رۄپیَن پٮ۪ٹھ سۭتۍ چھِنا کَران، تِمن گوٚو تِمن چھِ زانٛہہ نہ ٹرٛولو گژھان نہ گژھِ، سۄ چھِ تٔمِس لٔڑکَس تہِ، مگر لٔڑکہٕ تہِ مہ ترٛایہِ کینٛہہ، سُہ تُلہِ اَسہِ پَنُن فٲیدٕ، ہیٚکہِ سُہ تہِ لٔڑکہٕ تہِ اور اکھ رِکویسٹ چھِ یہِ چھِ اکھ پرٛینٛک کال لیکِن حقیٖقت چھِ یہِ سوشَل میسیج تہٕ لٲزمی چھِ یہِ شِیَر کَرُن ویٖڈیو پٮ۪ٹھ ٲسۍ تٔمِس سۭتۍ شاید زٕ کِنہٕ ترٛےٚ دۄہ ٲسۍ گٔمٕتۍ تٔمِس سۭتۍ تہٕ تَمہِ موٗجوٗب لٔڑکہٕ رۄپیہِ وول مےٚ باسان تَوَے تہِ گاڑِ منٛز ٲسۍ مےٚ وٕچھ گاڑِ منٛز تَوَے دوٚپمَے سُہ لٔڑکہٕ چھِ ژےٚ پرٛٮ۪زَنٹ سُچویشَن چھےٚ سٲنِس کَشمیٖرَس منٛز یِہوٚے کورٮ۪ن ہٕنٛز حالات اَسلامُ علیکُم دوستو مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو ٹھیٖک دوستو لٲزمی چھُ گۄڈٕنٮ۪تھٕے ویٖڈیو اٮ۪نڈَس تام وٕچھُن تہٕ لاسٹَس چھِ شِیَر کَرُن تاکہِ باقٕے لُکھ گژھن اٮ۪ویر ہر أکِس ویٖڈیوَس منٛز چھِ آسان کانٛہہ نَتہٕ کانٛہہ مَسیج آز چھِ بیٚیہِ اَکہِ لَٹہِ یعنی زَن مےٚ کَرے پٔتمہِ لَٹہِ اَکھ ویٖڈیو اَپلوڈ پنٛنٮ۪ن لٔڑکِیَن متعلق کہِ آز چھِ ترٛےٚ ٹاپِکَس منٛز ٹرٛٮ۪نٛڈ چَلان ترٛےٚ ٹاپِک فٔسٹ ٹاپِک گوٚو لٔڑکِیَن ہُنٛد پَلو پۄشاک تہٕ دوٗسرا ٹاپِک چھُ تِہُنٛد کہِ میک اَپ ترٛیِم ٹاپِک چھُ تِہُنٛد فٕلٲٹِنٛگ تہٕ لٔڑکَن ہُنٛد ٹاپِک چھُ اَکُے ڈرٛگٕس کُنُن تہٕ دوستو یہِ چھِ اَکھ پرٛینٛک کال یہِ ویٖڈیو کَرٕ بہٕ ییٚتَس پٕلے لیکِن پرٛینٛک کال سۭتۍ چھِ اَکھ سوشَل میسیج یُس سانٮ۪ن تام گژھِ واتُن تاکہِ لٔڑکی چھِ خاص کَر لٔڑکِیَن چھُس بہٕ رِکویسٹ کَران تِم چھِ فٕلٲٹِنٛگ ہُنٛد ٹرٛٮ۪نٛڈ چھِ بَنیومُت تِمَن تِم چھِ تھاوان زٕ زٕ ترٛےٚ ترٛےٚ بوے فرٛٮ۪نٛڈ لیکِن یہِ چھِ اَکھ حقیٖقت تُہۍ وٕچھِو گۄڈٕنٮ۪تھٕے ویٖڈیو کٔرِو تَمہِ مٔزیٖد کَرٕ أسۍ برٛونٛہہ کُن کَتھ باسان یہِ کیٛاہ گَرِ آسان بِہِتھ کیٛاہ دٔلیٖل ژے پَتہٕ چھے کیٛاہ پَتہ ژٕ آزکَل چھُکھ نہ فون تُلان نہ کینٛہہ دۄہَس ترٛیٚیہِ لَٹہِ آسان فون کَران کیٛاہ دٔلیٖل برٛیک اَپ گوٚو نا برٛیک اَپ ژٕ کَتھ ما کَر یِم مَزاق تھاوٕنۍ ماجُن قٕسما گوٚو ژےٚ کیٛاہ گوٚو ہے ژٕ اوسُکھ تَمہِ دۄہ وَنان مےٚ گژھِ نہٕ زانٛہہ برٛیک اَپ سُہ چھِ مےٚ سۭتۍ یوٗت کَران وۄنۍ ژٕ کیٛاہ مَزاق کَران تھاوٕنۍ ناو باسے پوٚز نہ ماجُن قٕسما ہے ژےٚ کیٛاہ اچھا دٔلیٖل اچھا دٔلیٖل کَتھ دٔلیٖل کیٛاہ ہے سۄ وٕچھے مےٚ اوترٕ أکِس سۭتۍ گاڑِ منٛز اَمے موٗجوٗب ووٚنمَس پَتہٕ دوٚپُے ہے تَمہِ دۄہ سیوٚدُے تہٕ بہٕ گوٚوُس توٚتَس تہٕ تٔمۍ سٕنٛز بوے فرٛٮ۪نٛڈَن دِتۍ چوب تٔتی اچھا تٔمۍ سۭتۍ مطلب دٔیِم مطلب ژےٚ اَتھ مگر تٔمۍ اوس سُہ نوکر بَنومُت سُہ اوسُے وَنان میٛانہِ سۄ بِریانی ڈَب سُہ وۄتھان تہِ اَنان ژےٚ پَتہٕ ژےٚ کۭتیاہ لَٹہِ سوٗزمٕتۍ ژےٚ تہِ تٔمِس اَتھ چیٖز کۭتیاہ چیٖز سوٗزمٕتۍ صحیح صحیح فون تہِ تَپٲرۍ مےٚ باسان اگر فونُک حِساب کَرو مےٚ باسان رۄپیَس 10-20 ساس آسہِ فونسٕے گوٚمُت کَتھ چھِ یہِ تہِ چھِ پَتہ دٔلیٖل کیٛاہ چھِ کیٛاہ ژےٚ مہ چھِ گٲڑۍ وٲڑۍ یا بایِک وایِک کِہیٖنۍ تَوَے تٔمِس لٔڑکَس آسہِ گٲڑۍ مےٚ باسان تِم آ تٔمِس آسان گٲڑۍ سُہ وٕچھ نہ مےٚ گاڑِ منٛزٕے تَوَے ژےٚ ژےٚ چھِ پَتہ یِمَن لٔڑکِیَس چھِ سارے نہ چھِنہٕ باسان یہِ چھِ آسان کینٛہہ مگر یِمَن چھِ یِہے ژےٚ یِم گٔے رۄپیہِ واجنہِ ییٚتٮ۪ن رۄپَے باسہِ نہ اَصٕل چھِ توٚتُے چھِ یِم گژھان تہٕ دوستو یہِ ٲس اَکھ پرٛینٛک کال لیکِن پرٛینٛک کال سۭتۍ ٲس یہِ سوشَل میسیج مےٚ وَنیو گۄڈنٮ۪تھٕے تہٕ دوستو اگر تۄہہِ آسیو ویٖڈیو سَمٕج تہٕ کٔرِو یہِ لٲزمی شِیَر کیٛازِ تُہۍ چھُو سَمجھَن وٲلۍ 100 منٛز 97% چھِ فٕلٹِنٛگ کَران لٔڑکی تہٕ تُہۍ یِم 3% چھِ تِم کورِ یِم ٹوٗ لاس پٮ۪ٹھ مٔستی چھِ تہٕ دوستو لٲزمی چھِ یہِ شِیَر کَرُن پٕلیٖز تہٕ دوٚیِم چھِ سٲنۍ چھِ یوٗٹیوٗب چَنَل یہِ چھِ سَبسکرایب کَرٕنۍ فیس بُک پیج تہِ چھِ فالو کَرُن تِکیٛازِ یَتھ چھِ ہر اَکھ اَپڈیٹ یِوان اور ہر اَکھ روسٹ ویٖڈیو چھِ یِوان پٔرمِشَن سۭتۍ دوستو وۄنۍ کیٛاہ آسہِ تُہٕنٛز راے تہٕ کامٮ۪نٛٹ سٮ۪کشَنَس منٛز ؤنۍزیو ضٔروٗری یَتھ ویٖڈیوَس منٛز لیکِن اگر چَنلہِ پٮ۪ٹھ نٔے تہٕ چَنَل کٔرۍزیو لٲزمی شِیَر فیسبُک اگر فیس بُکَس پٮ۪ٹھ تہِ چھُو وٕچھان تہٕ فیس بُک کٔرۍزیو ضٔروٗر فالو مِلان نٔیِس کُنہِ ویٖڈیوَس منٛز نٔیِس کُنہِ ٹایپ سٮ۪ٹ توٚتانۍ چھِ سٲری رۄبَس پاک